بیاکھ اکھ چیز یتھ منٛز أسۍ لاپروٲہی چھِ کران سُہ گوٚو پوٚنٛد یِنس وِزِ اِنسان چھُ پوٚنٛد تراوان باسے چھُنہٕ اِنسان کُنہِ محفِل منٛز یُتھُے اِنسان پوٚنٛد تراوان چھُ کیٛاہ کھٮ۪نہٕ وِزِ آسہِ کُنہِ جایہِ خاص کر اگر کٲنٛسہِ اِنسانس سالس منٛز آسہِ بِہِتھ ترامہِ منٛز یہِ کڑِ سارنٕے پٔنٛدۍ یہِ ترٛایہِ یہِ پوٚنٛد اَتہِ نیرن سٲری یِم پاٹِکلٕز یِم گژھن بٲگرن یِن سارنٕے بیٚکِس یِنہِ ونٛدٕ کھٮ۪نس اسلام چھُنہٕ یہِ چیٖز ونان اتھ منٛز تہِ چھُ حُکُم آمُت کرنہٕ وٕچھو کۭتیاہ لۄکٕٹۍ لۄکٕٹۍ چیٖز ہیٚچھنٲے اَسہِ سٲنۍ رہبر کامل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مستدرک حاکم ہٕنٛز حدیث مبارک حدیث نمبر 7646 سیدنا ابو ہریرہ رضی اللہ عنہ چھِ راوی دپان چھِ نبی کریم علیہ السلام فرمو اذا عطش احدکم ییٚلہِ تۄہہِ منٛز کٲنٛسہِ آسہِ پوٚنٛد یی تٔمِس فلیضع کفیہ علی وجہ تٔمِس پزِ پنُن اتھٕ بٕتھِ تھاوُن پننِس بٕتھِس اتھٕ تھاوُن دولہٕ پننِس بٕتھِس پننِس چٲنٛٹِس ولیخفض صوتہ بیٚیہِ پزٮ۪س آواز امِچ پست کرٕنۍ یعنی بڑٕ تیٖژاہ پوٚنٛد تہِ گژھِ نہٕ تراوٕنۍ کینٛہہ کہ أکِس محلس منٛز آسہِ پوٚنٛد ہُہ ہمساے بوزِ کیٛاہ گوٚو کیٛاہ پھوٚٹ نہ پھوٚٹ نہٕ کِہیٖنۍ یہِ چھُ فلٲنۍ ترٛوو ڈار صٲبن ترٛوو پوٚنٛد یہ بہت غلط بات ہے یہ چھِ بے ادبی یہ چھِ جہالت یہ چھِ علمٕچ تہٕ بیٚیہِ اخلاقن ہٕنٛز کٔمی نبی کریم علیہ الصلوۃ فرمو ییٚمہِ وِزِ کٲنٛسہِ پوٚنٛد یی یہِ تھٲوِنۍ پنُن اتھٕ تھٲوِنۍ یہِ دولہٕ پننِس چٲنٛٹِس یعنی اگر أمۍ سٕنٛدِ ٲسہٕ منٛز کانٛہہ چیٖز نیرِ یہِ رُکہِ ہُمِس کٲنٛسہِ یی نہٕ چھکنٕے فایر یی نہٕ کینٛہہ بیٚیہِ آواز تہِ کڑِ نہٕ نٮ۪بر کِہیٖنۍ بیاکھ حدیث مبارک چھُ یُس زن سُنن ابی داؤد کتاب الادبس منٛز چھُ حدیث نمبر 5029 فرموک اذا عطش ییٚلہِ تۄہہِ منٛز پوٚنٛد یی کٲنٛسہِ وضع یدہ او ثوبہ علی فیہ یہِ تھٲوِنۍ پنُن اتھٕ دولہٕ نہ تھٲوِنۍ کانٛہہ کپُر کانٛہہ دٔج أسۍ دپوس رُمال چھُنہ آسان چندس یہِ تھٲوِنۍ رُمال کیازِ بعضے چھُ کٲنٛسہِ زُکام تہِ آسان یا اگر نہٕ آسٮ۪س اگر أمِس نستہِ منٛز اورٕ زُکام وسہِ یہِ چھُنہ بالکل گژھان کانٛہہ چھُ کتھ کران أمِس چھُ زُکام آسان پتہٕ چھُنہٕ سنبھالان بہٕ کپٲرۍ رٹہٕ یہِ بہرحال فرموکھ وخفض او غص بها صوتہ بیٚیہِ گژھِ نہٕ آواز بڑِ کڑٕنۍ کینٛہہ آواز تہِ گژھِ دباوٕنۍ تو یہ حدیث چھُ سنان ترمذی تہٕ مُسلق حاکم تہٕ مُسلق احمدس منٛز تہٕ یہِ حدیث چھُ صحیح امہِ تُل توٚر فِکرِ کہِ پوٚنٛد تراونٕکۍ آداب تہِ ہیٚچھنٲوۍ اَسہِ با ادب با حیا با شرم پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم